مےٚ ؤنۍ تو تُہۍ آز یُس یہِ ییٚتٮ۪ن احتجاج چھُ، اَمہِ کِس بارَس منٛز ؤنِو۔ یہِ حظ چھُ یہِ بِلال احمد گوٗروٗ، یہِ حظ چھُ آمُت یُس حظ یہِ اِنسِڈنٹ گٔیو ییٚتہِ ڈلگیٹ سُلیمان کمپلیکسس نِش۔ آ، یہِ حظ آو قتل کرنہٕ، سٲزِش کٔرِتھ قتل کرنہٕ۔ بَڑِ پَہَن۔ یہِ حظ آو قتل کرنہٕ، یہِ ٲس سٲزِش یِمو بنٲومٕژ، بٲے بارنیو تہِ، یہِ حظ آو قتل کرنہٕ۔ یہِ کٕمو بٲے بارنیو چھِو تُہۍ وَنان؟ یہِ حظ چھِ تَتی یِم مٮ۪وٕ وٲلۍ، ریڈٕ وٲلۍ۔ یُس سُہ بنٛد چھُ اَکھ، ییٚمِس سُہ FIR اَکھ چھُ بنٛد، اَکھ چھُ یَلَے۔ اچھا۔ بیٚیہِ حظ چھُ سون مُطالبہٕ اَکھ چیٖز، أمِس حظ گژھِ یہِ پراپرٹی سیٖز سٲرٕے گژھٕنۍ، بیٚیہِ حظ گژھِ أمِس سزا لَگُن۔ اَسہِ بوٗز یِمو یہِ قتل چھُ کوٚرمُت، یِم ٲسۍ اِکوَٹَے کران کٲم أمِس سۭتۍ۔ کٲم حظ چھِ ٲسمٕتۍ کران اِکوَٹَے، کٲم چھِ ٲسمٕتۍ کران اِکوَٹَے، مگر اَمہِ ساتہٕ نہ چھِ لَڑٲے، نہ چھِ کینٛہہ۔ یِمو حظ اوس سُہ، اَمہِ کالہٕ تہِ حظ چھِ ٲسمٕتۍ أمِس یِم فون کران، ژٕ کھس سا یوٗرۍ۔ یِمن حظ اوس یہِ پلان بنٲوِتھ، أسۍ مارون یہِ۔